بِسمِ الرحمٰن الرحیٖم. اَسَلامُ علیکُم. آز چھِ مےٚ روٚنمُت گَنٛڈٕ تہٕ ماز. بہٕ ہاوو تۄہہِ أسۍ کِتھ کٔنۍ رَنو یہِ پرٛیشَر کُکرَس منٛز. تہٕ یَتھ منٛز چھُ مےٚ نِمُت ماز, بیٚیہِ چھِ مےٚ گَنٛڈٕ ترٛےٚ نِمٕتۍ, تِمَن چھِ مےٚ یِتھ کٔنۍ سٕلایس کٔرمٕژ. بیٚیہِ چھِ یہِ وٲر, یہِ چھِ گَرچی, تہٕ بیٚیہِ چھِ نیٖلۍ مَرژٕوانٛگَن ترٛےٚ ژور تہٕ گَرَم مَصالہٕ اَتھ منٛز. تہٕ گۄڈنٮ۪تھٕے نِمو أسۍ پرٛیشَر کُکَر, اَتھ منٛز نِمو أسۍ آیِل. تیٖل نیوٗ مےٚ مَسٹٲڈ آیِل یَتھ منٛز, تِلہٕ گۄگُل تیٖل یَتھ وَنان چھِ, تہٕ أتھۍ منٛزٕے ترٛاوو یُتھُے یہِ گَرم گژھِ اَتھ نیرِ یہِ دُہ. أتھۍ منٛز ترٛاوو یہِ مَصالہٕ گۄڈٕ, پَتہٕ ترٛاوو یِم گَنٛڈٕ تہِ أتھۍ منٛزٕے. سٲری گَنٛڈٕ ترٛاوو أتھۍ منٛز اِکٹھے تیٖلَس منٛز تہٕ مِلاوو اَکہِ لَٹہِ اَصٕل پٲٹھۍ. گَنٛڈٕ چھِنہٕ اَسہِ الگ تَلٕنۍ کیٚنٛہہ, أسۍ ترٛاوو ماز تہِ أتھۍ سۭتی, گَنٛڈٕ تہِ, بیٚیہِ ترٛاوو سٲری مَصالہٕ أسۍ اِکٹھے اَتھ منٛز. یِم بیسِک مَصالہٕ چھِ أسۍ اِستعمال کَران, زیادٕ نہٕ کیٚنٛہہ. أکِس مِنٹَس کھَنٛڈَس رَلاوو یِم. سۭتۍ ترٛٲو مےٚ یہِ وٲر, یہِ چھِ گَری بَنٲومٕژ, روٚہنہٕ وٲر چھِ یہِ ترٛاوو أتھۍ منٛزٕے تہٕ کَرو مِکٕس جلدی جلدی. وۄنۍ ترٛاوو أسۍ نوٗن یَتھ منٛز ٹیسٹ حِساب, اَکھ زٕ چَمچہٕ ترٛٲے مےٚ. بیٚیہِ ترٛاوو تھوڑا سا رٮ۪ڈ چِلی پاوڈَر اَتھ منٛز, وۄزٕلۍ مَرژٕوانٛگَن, بیٚیہِ لیٚدرِ اَکھ چَمچہٕ, بیٚیہِ ترٛوو مےٚ مَصالہٕ اَکھ چَمچہٕ, بٲدیان یَتھ وَنان چھِ. بَس رَلاوو اَصٕل پٲٹھۍ یہِ. کَمٕے آبہٕ قطرٕ ترٛاوو سۭتۍ, زیادٕ نہٕ کِہیٖنۍ نہٕ. تُہۍ وٕچھِو کوٗتاہ کَم آب ترٛوو مےٚ اَتھ منٛز. تہٕ پرٛیشَر کُکرُک ڈَکھنہٕ کَرو بنٛد, کیٛازِکہِ مازَس تہِ نیرِ آب, بیٚیہِ نیرِ گَنٛڈَن تہِ, تٔتھۍ منٛز گژھِ یہِ تیار. وٕچھِو حظ وۄنۍ کوٗتاہ آب چھُ اَتھ درٛامُت. وٕچھِو, اگر تۄہہِ آسوٕ تھوڑا رَس پَسنٛد بَتَس سۭتۍ آسہِ کھیوٚن تہٕ تُہۍ تھٲیِو تیٚلہِ رَس, اگر ژۄچَن سۭتۍ آسہِ کھیوٚن تہٕ تیٚلہِ چھُ اَتھ ڈَکھنہٕ تھاوُن تھوٚد تُلِتھ. پانٛژَن شٮ۪ن مِنٹَن دِمہوس گرٛٮ۪کہٕ یُتھ اَتھ یہِ رَس شرٛپہِ. مےٚ تھوٚو اَتھ تھوڑا رَس, وۄنۍ ترٛووُس اٮ۪نٛڈَس مےٚ اَتھ پٔدنہٕ, سُہ تہِ چھُ اَتھ واریاہ زیادٕ مَزٕ گژھان. تہٕ وٕچھو, گَنٛڈٕ تہٕ ماز گوٚو تیار. وۄنۍ ہاو بہٕ تۄہہِ یہِ سٔرٕو کٔرِتھ, وٕچھ حظ کوٗتاہ اَصٕل چھُ یہِ گوٚمُت. تُہۍ کٔرۍزیو اَکہِ پھِرِ, بَنٲیزیو تُہۍ یِتھ کٔنۍ, اَتھ چھُ واریاہ ٹیسٹ گژھان. تہٕ اگر تۄہہِ ویٖڈیو میٛٲنۍ پَسنٛد آسَن یِوان تہٕ ویٖڈیو کٔرۍزیو لایِک شِیَر تہٕ بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب. شُکریہ.